بسم اللہ الرحمن الرحیم۔ کلاس 8، کلاس چھُ ٲٹھِم، سبجیکٹ چھُ کشمیری، ڈیٹ کیٛاہ چھُ گوٚبرو؟ 7۔ نہ، ڈیٹ چھُ 11/7/2020۔ لیسن چھُ اَسہِ پوٚرمُت نستہٕ پھُپھِج۔ اَمیُک چھُ معموٗلی پَرُن اَسہِ تھوڑا بہت، تہٕ تُہۍ تھٲیِو پوٗرٕ مےٚ کُن گوٚبرو خیال۔ اللہ تعالیٰ تھٲیِو وارٕ کارٕ، بیٚیہِ ٲسۍزیو کران محنت۔ حب لوٚگ وۄنۍ، وارٕ تھٲیزیو خیال، تۄہہِ چھُ یوٚتام پوٚرمُت یہِ۔ مےٚ دوٚپ، یوٚتام چھُ پوٚرمُت، مےٚ دوٚپ، ژےٚ ما کھٔژی ژکھ؟ اوٚتام چھُ ووٚنمُت۔ پتہٕ چھُ بۄن کُن، حب لوٚگ وۄنۍ خۄجس پوٗرٕ پٲٹھۍ پتہٕ، کیونکہ أمۍ ٲس نبس نس ژٔٹمٕژ۔ خۄجس یہِ بہٕ، حبس اوس، حب چھُ أمِس وۄنۍ بوے، کس؟ نبس۔ شاباش۔ گرا لوٚگ پرٛون پرٛاٹ، گرا ہیٚتِن بانہٕ پھٕٹراوٕنۍ۔ شۄنٛگنہٕ وِزِ لوٚگ کٲم کرنہِ، کٲم کرنہٕ وِزِ لوٚگ شۄنٛگنہِ۔ یہِ کٔر وۄنۍ أمۍ اکھ چالٲکی حبن۔ خۄجہِ اوس زورے جگر کٔرِتھ۔ پرٛٮ۪تھ وِزِ اوس حبس ونان، مےٚ چھُنہٕ ژکھ کھسان۔ اَکہِ دۄہ دیُت دستار، وارٕ تھٲیزیو، اَکہِ دۄہ دیُت دستار، پلووُن پلووُن۔ حبا، وارٕ تھٲیزیو خیال، حبن خۄجس ترک، حبن کوٚر خۄجس تُرک۔ خۄجہِ آو جان، خۄجہِ آو جان منس پٮ۪ٹھ تہٕ دوٚپنس، ژےٚ چھے نہٕ میانٮ۪ن جامن، ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز۔ بلاے چھے کھۄرو تٔلۍ ؤژھمٕژ۔ سمجھ چھُوا یِوان؟ اہن حض نہٕ مےٚ کیازِ؟ وارٕ تھٲیزیو خیال۔ اہن حض نہٕ مےٚ کیازِ کوٚر؟ گوٚو ژےٚ کھٔژٕے ژکھ۔ یہِ چھُ وَنان خۄجَس، ژےٚ کھٔژٕے ژکھ۔ حبن ووٚنُس در جواب۔ خۄجہِ وَنان چھُ حبس، ژےٚ کھٔژٕے ژکھ۔ حبن ووٚنُس در جواب، نہ، نہ، ژکھ کھٔژٕم نہٕ، مگر ژٕ چھُکھ کران تہِ تٔتھۍ لایق۔ کس چھُ وَنان؟ خۄجَس چھُ کران تٔتھۍ لایق۔ گوٚو نا، ژےٚ چھے ژکھ کھٔژمٕژ۔ حبن ووٚنُس خۄجَس، وارٕ تھٲیزیو۔ خۄجہِ اوس وُنہِ جواب سونٛچٲنی۔ خۄجہِ اوس وُنہِ جواب، یعنی کوٚرنس ادلے کا بدلا، بٲے ژٔٹنس نس۔ أتی واتناوو گوٚبرو أتھۍ پٮ۪ٹھ تُہۍ۔ حب اوس وُنہِ جواب سونٛچٲنی زِ حبن گوٚو یاشا کٔرِتھ تھوٚد ؤتھِتھ۔ چندٕ منٛزٕ کوٚڈُن کھوٗر۔ کھوٗر چھُنہ آسان، تہٕ تھپھ تھارنس، ژٔٹنس نس۔ چندٕ منٛزٕ کوٚڈُن کھوٗر، ژٔٹنس نس۔ خۄجس روٗز بٕتھِس پٮ۪ٹھ نستہِ پھُپھِج تہٕ بس۔ یہِ اوس یُتُے، کیونکہ حبن، وارٕ تھٲیزیو تُہۍ خیال، حبن یُس مطلب گۄڈٕ نبہٕ اوس، نبس ژٔٹ أمۍ سٕنٛدِس بٲیِس أمۍ نس، أمۍ کوٚرنس پتہٕ ادلے کا بدلا، حبن، أمۍ ژٔٹ أمِس واپس نس، یعنی گوٚو برابر، أمِس روٗز نستہِ پھُپھِج بٕتھِس پٮ۪ٹھ۔ تہٕ اللہ تعالیٰ کٔرِنو کامیاب۔ وۄنۍ چھُ جناب علی مام لفظ تہٕ معنی اَمِکۍ۔ یہِ چھُ، بہٕ ہاومو تۄہہِ، تُہۍ کٔرِو کٲم جناب علی، اَتھ کیٛاہ چھُ ناو؟ یَتھ کٔرِو تُہۍ کٲم، یَتھ دِیِو کامیاب۔